یومِ عاشوٗر کہِ دۄہ خٲلی روزٕ تھاونہِ، کِنہٕ اَسہِ چھُ اَمہِ کالہٕ تہِ روزٕ تھاوُن؟ پرٛٮ۪تھ کُنہِ چیٖزس چھُ شریعت اسلامس منٛز جواب۔ ہاں، اجتہاد چھُ ضروٗری، اجتہاد چھُ عٲلِم کران۔ عام انسان ہیٚکہِ نہٕ مسٲیلن منٛز اجتہاد کٔرِتھ کینٛہہ۔ ییٚتہِ چھِ نٔے نٔے مسٲیل آز، تِکیازِ یوٗتاہ قوم برونٛٹھ پکہِ، تیٖتۍ چھِ نٔے نٔے مسٲیل یِوان۔ پیغمبر کریم علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز آسہٕ نہٕ یِم گُرۍ اوٗنٹ پکناونہٕ ٲسۍ یِوان، یِم ٲسۍ مرد پکناوان، مستوٗرات آسہٕ نہٕ پکناوان۔ یاد تھٲیزیو۔ اَتھ چھُ سوال پٲدٕ گژھان، اَتھ کُس ہیٚکہِ جواب دِتھ؟ یُس یہِ مستوٗرات چھُ، یہِ ہیٚکیٛاہ ڈرائیونگ کٔرِتھ کِنہٕ نہ؟ تِکیٛازِ کِتاب اکھ چھِ لیکھنہٕ آمٕژ، المرأة والقیادة۔ یہِ مستوٗرات ہیٚکیٛاہ ڈرائیونگ کٔرِتھ کِنہٕ نہ؟ اَتھ کُس دِیہِ جواب؟ سڑکہِ پٮ۪ٹھ بِہن وولا، دُکانس پٮ۪ٹھ بِہن وولا؟ نہ، اَتھ چھُ دِوان سُہ جواب یُس مجتہد آسہِ، ییٚمِس قرآن و سنتس پٮ۪ٹھ دقیق نظر آسہِ۔ قرآن و سنتٕکۍ سٲری قرائن وٕچھِتھ چھُ یہِ ونان، آ، مستوٗرات ہٕنٛز ڈرائیونگ کرٕنۍ چھِ جٲیز۔ مگر ییٚلہِ وۄنۍ أسۍ دِمو تمام مسٲیلن جواب، تیٚلہِ ہیٚکہِ قومس منٛز اختلاف ہیٚکہِ گٔژھِتھ۔ اگر کانٛہہ شخص تۄہہِ منٛز کرِ سوال، اَسہِ چھِ حض بِہُن روزدر 10مہِ یوتن کِنہٕ تَمہِ برونٛٹھ تہِ؟ یہِ سوال آو صحیح مسلم کتاب الصیامس منٛز۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، یِم چھِ فرماوان، دپان، ییٚلہِ نبی کریم علیہ الصلوۃ والسلام تہٕ صحابہ کرامو تھایہِ روزٕ وُنہِ اَمہِ دۄہ، بعض صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، انہ یوم تعظمہ الیہود والنصاریٰ، یتھ دۄہس تُہۍ روزٕ تھاوان چھِو، اتھ دۄہس ٲسۍ یہوٗدۍ تہٕ نصاریٰ کران بڑٕ عزت، بڑٕ تعظیم۔ گوٚو، صحابہ کرامن منٛز تہِ ٲسۍ أڑۍ بڑٕ دقیق، تِم ٲسۍ سوال پرژھان، جواب دِنہٕ وول اوس نہٕ عام کینٛہہ، جواب دِنہٕ وول اوس محمد رسول اللہ۔ یہِ چھُ اُمت خٲطرٕ تعلیٖم۔ وۄنۍ وَنہِ کانٛہہ، نہ حض، مولوی صٲبن ووٚن پانے، مولوی صٲبن دیُت پانے جواب۔ انسانس پزِ ہمیشہِ تھاوُن قرآن و سنت سۭتۍ کُن دھیان۔ ییٚلہِ نبی کریم صلی اللہ علیہ وسلمو فرمو، امہِ دۄہ چھِ یہوٗدۍ تہٕ نصاران اتھ دۄہس کران تعظیم، أسۍ تہِ چھِ امے دۄہ روزٕ تھاوان، أسۍ ما گژھو یِمن سۭتۍ اِکوَل؟ أسۍ ما چھِ یِمن سۭتۍ مشابہت کران؟ بوٗزِو جواب۔ رسول اللہ صلی اللہ علیہ وسلم فرموکھ، فَإِذَا كَانَ الْعَامُ الْمُقْبِلُ إِنْ شَاءَ اللَّهُ۔ ہتہٕ حض وۄنۍ آز تھاے اَسہِ روزٕ، یُس وۄنۍ یِنہٕ وول ؤری آسہِ، یُس یِنہٕ وول ؤری آسہِ، سۭتی ووٚنُکھ إِنْ شَاءَ اللَّهُ، ییٚلہِ رۄب سُنٛد یَژھُن آسہِ۔ آز چھِ أسۍ 1 محرمس منٛز زِندٕ۔ پٔتمِس محرمس منٛز تہِ آسہِ مےٚ ضروٗری ووٚنمُت، اگر أسۍ بیٚیِس محرمس منٛز تام تھٲے وحدہ لا شریک۔ فرمووُکھ، اذا كان العام المقبل ان شاء الله صمنا اليوم التاسع، تیٚلہِ بیٚہمو أسۍ 9مہِ محرم تہِ روزدر۔ تیٚلہِ بیٚہمو أسۍ 9مہِ محرم تہِ روزدر۔ فقال عبد الله بن عباس رضی اللہ عنہ، عبداللہ بن عباس صٲبن فرمو، فلم يأت العام المقبل حتى توفي رسول الله صلى الله عليه وسلم۔ ییٚلہِ وۄنۍ نوٚو ؤری ژاو، اتھ نٔیِس ؤریَس منٛز اوس ییٚمہِ دُنیا تشریف نیومُت رسول اللہ صلی اللہ علیہ وسلم۔ مگر اُمت خٲطرٕ گٔے تِم سبق دِتھ۔ اگر أسۍ نٔیِس ؤریَس تام روزو، أسۍ تھاوو 9مہِ تہِ روزٕ۔ اَمیُک معنی گوٚو، ییٚمِس 10 محرم روزدر روزُن آسہِ، تٔمِس پزِ 9مہِ تہِ بِہُن روزدر، 10مہِ تہِ بِہُن روزدر، تاکہِ یہوٗد و نصاران سۭتۍ گژھِ نہٕ مشابہت کینٛہہ۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: إن عدة الشهور عند الله 12 شهرا في كتاب الله، يوم خلق السماوات والأرض منها أربعة حرم، ذلك الدين القيم، فلا تظلموا فيهن أنفسكم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغاز و ابتداہس اندر تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لائق۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، آز چھُ 1 محرم الحرام 1447 ہجری۔ نٔیِس ؤریَس اندر ترٛوو اَسہِ پنُن قدم، یُس ییٚمہِ چیٖزُک اِشارٕ چھُ کہِ سٲنۍ زندگی تہِ چھِ اختتامس کُنُے پکان۔ یہِ تہِ اَسہِ وُنِس تام یِمن ؤرین اندر پننہِ زندگی اندر صحیح کوٚر، اللہ تعالیٰ کٔرِن اَسہِ تتھ اجر عطا۔ یہِ اَسہِ پننہِ زندگی اندر کوتٲہی گٔے اور گٔمژٕ تہِ چھِ، امہِ چیٖزُک چھِ أسۍ اعتراف کران۔ اللہ تعالیٰ کٔرِن تِم سٲنۍ سٲری خطا درگُزر تہٕ معاف۔ محرم الحرام کِس رٮ۪تس اندر ییٚتہِ کٲفی زیادٕ فضیلت شریعتن ذکر کٔر، تیٚلہِ چھِ اَسہِ محرم الحرام کِس رٮ۪تس اندر پنُن پان حقیقی طور صراط مستقیمس پٮ۪ٹھ اننٕچ کوٗشش کرٕنۍ۔ محرم الحرام چھُ بے بہا معطرو سۭتۍ ؤلِتھ۔ یہِ نہٕ کینٛہہ کہِ خاص زٕ ژور نفر آسن محرم الحرامُک رٮ۪تھ عوامس بٕتھِ کنٮ۪تھ پیش کرنٕچ کوٗشش کران، سُہ نہٕ کینٛہہ۔ محرم الحرامس متعلق چھُ شریعتن ووٚنمُت، یہِ چھُ حرمت وول رٮ۪تھ، یہِ چھُ عظمت وول رٮ۪تھ۔ اتھ رٮ۪تس اندر چھُ احترام لٲزم۔ اتھ رٮ۪تس اندر چھُ سکوٗن ذہنی تہٕ قلبی حٲصِل أکِس انسانس گژھان۔ اور اسہِ سارنٕے پزِ تِمن تمام چیٖزن احترام کرُن، یِمن چیٖزن احترام کرنُک حُکم کوٚر وحدہ لا شریٖکن۔ یِمن احترام کرنُک حُکم کوٚر یا یِمن احترام کران اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ قتال، لڑٲے، جھگڑٕ، فساد چھُ یِمن رٮ۪تن منٛز منع۔ یِمو تمام چیٖزو نِش چھُ اَسہِ باز یُن۔ اور محرم الحرام کِس رٮ۪تس اندر چھُنہٕ خٲلی یوم عاشورٕے یوت، بلکہ کینٛہہ تاریخی واقعات تہِ چھِ اتھ محرم الحرام کِس رٮ۪تس منٛز۔ اللہ تعالیٰ دِیِن اَسہِ سورُے زاننہٕ پتہٕ تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ گۄڈٕنیُکُے چیٖز یُس ییٚمہِ رٮ۪تہٕ حوالہٕ تھاوو أسۍ یاد، سُہ گوٚو کہِ یتھ رٮ۪تس اندر یا یتھ رٮ۪تس متعلق ییٚمیُک آز گۄڈٕنیُک دۄہ چھُ، سٲری مُسلمان کرن تمام رٮ۪تن احترام، سۭتۍ کرن تِم محرمس تہِ احترام۔ ییٚلہِ بدشگوٗنی ذہنس منٛز اژِ، ییٚلہِ توہم، سُہ وہم ذہنس منٛز اژِ، تیٚلہِ چھُ انسان پتہٕ محرم الحرام کِس رٮ۪تس اندر سُہ کٲم کران یتھ نہٕ شریعت چھُ اجازت دِوان کینٛہہ۔ مثلاً، سٲنِس ذہنس اندر چھُ وہم، میٲنِس بچس اوس نکاح محرمس منٛز، کر سا کِنہٕ کِہیٖنۍ کرس؟ یہِ چھُ توہم پرست۔ اگر کٲنٛسہِ ہٕنٛدِس ذہنس منٛز ژاو کہِ محرم کِس رٮ۪تس منٛز پزِ نہٕ بچن نکاح کرُن کینٛہہ، تیٚلہِ کیٛاہ ؤنِو تُہۍ فاروق اعظم صٲبس رضی اللہ تعالیٰ عنہ؟ ییٚلہِ یِتھی توہمات اژن، اللہ بچٲیِن، اللہ بچٲیِن، تمام یِم 12 رٮ۪تھ چھِ، یِم چھِ اللہ تعالیٰ ہن پٲدٕ کٔرمٕتۍ، خالق چھُ وحدہ لا شریک۔ سُہ محرم ٲسِن، سُہ صفر ٲسِن، سُہ رجب ٲسِن، سُہ ذوالقعدہ ٲسِن، سُہ ذوالحجہ ٲسِن، تمام رٮ۪تھ چھِ رۄبِ کائناتن پٲدٕ کٔرمٕتۍ۔ وۄنۍ کتہِ گوٚو اکھ رٮ۪تھ صحیح تہٕ بیٛاکھ رٮ۪تھ گوٚو غلط؟ مگر ژورن رٮ۪تن آو وننہٕ کہِ یِم چھِ حرمت وٲلۍ، یتھ منٛز ذوالقعدہ، ذوالحجہ، یہِ حظ یہِ بیٚیہِ چھُ محرم الحرام تہٕ بیٚیہِ چھُ رجب۔ یِمن پزِ اسہِ سارنٕے احترام کرُن۔ امنٕچ تلقین، لوٗٹ کھسوٗٹ، دغا بٲزی، فتنہٕ پروری، یِمو تمام چیٖزو نِش چھُ اسہِ یتھ رٮ۪تس اندر بچُن۔ نمبر 2، اسلٲمی کیلنڈر کہِ اعتبار ییٚلہِ أسۍ گۄڈٕنیُک رٮ۪تھ وٕچھو، سُہ چھُ محرم الحرام۔ زمانۂ جاہلیتس منٛز گوٚو گڑبڑ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو فرموو، حرمت وٲلۍ چھِ ژور رٮ۪تھ، تتھ منٛز چھِ ترٛےٚ رٮ۪تھ کنٹِنیو۔ ترٛےٚ رٮ۪تھ کیازِ فرمٲے نبی صلی اللہ علیہ وسلمو، یِم چھِ اکھ أکِس پٮ۪ٹھ یِوان؟ تِکیازِ دورِ جاہلیتس منٛز اوسُکھ اسلٲمی کیلنڈر کہِ اعتبار صفرُک رٮ۪تھ اوٚنمُت محرم چہِ جایہِ، محرم اوسُکھ تُلمُت صفرٕچہِ جایہِ۔ توے فرمو نبی کریم صلی اللہ علیہ وسلم، فرموکھ، "ثلاث متوالیات"، ترٛےٚ رٮ۪تھ چھِ پے در پے، گۄڈٕ گوٚو ذوالقعدہ، پتہٕ گوٚو ذوالحجہ، پتہٕ چھُ محرم۔ اسلٲمی کیلنڈر کہِ اعتبار تہِ چھُ گۄڈٕنیُک رٮ۪تھ محرم الحرام۔ وۄنۍ اگر تُہۍ انگریزی کیلنڈر وٕچھِو، تتہِ چھُ اسہِ گۄڈٕنیُک رٮ۪تھ یِوان جنوری۔ آز چھُ اسہِ وارٕ کارٕ چلان جوٗن۔ جوٗن کِس رٮ۪تس منٛز ژاو اسلٲمی کیلنڈر کہِ اعتبار گۄڈٕنیُک رٮ۪تھ، سُہ چھُ محرم الحرام۔ اوے چھُ عربس منٛز ییٚتہِ ییٚلہِ، یہِ چھُ ماحولس پٮ۪ٹھ ڈِپینڈ آسان، اسہِ چھُ ماحول انگریزی تٲریٖخُک۔ اگر یتھ مجمس منٛز کٲنٛسہِ ونو آز کیٛاہ چھُ تٲریٖخ، اگر نہٕ بہٕ ونہٕ آز چھُ 1 محرم، ممکن چھُ واریاہ آسان تِم یِمن نہٕ یہِ تٲریٖخ یاد آسہِ ہا، مگر اثر چھُ ضروٗری، اثر چھُ پٮ۪وان۔ ییٚتہِ ییٚمہِ ساتن کُنہِ ساتن تٲریٖخ لیکھُن آسہِ، اچھا، آز کیٛاہ حظ چھُ تٲریٖخ؟ دپان، آز حظ چھُ تٲریٖخ اسہِ 26، 27، 28 جوٗن۔ پتہٕ چھِ کتھ نیران أمِس کٲشرِ زیٚوِ منٛز، سون کیٛاہ چھُ آز؟ یُس یہِ لفظ سون چھُ، گویا اسہِ چھِ وابستگی تتھ چیٖزس سۭتۍ یُس کیلنڈر ذِکر کوٚر شریعتن۔ سٲنۍ پٲٹھۍ، کٲشِر پٲٹھۍ کیٛاہ چھُ آز؟ کٲشِر پٲٹھۍ چھُ مُراد آسان اتُتھ ہجری تٲریٖخ کیٛاہ چھُ؟ نتہٕ کُس سون کیلنڈر کُس چھُ؟ کٲشرٮ۪ن کُس چھُ پنُن کیلنڈر؟ کٲشِر تہِ چھِ ونان سٲنۍ پٲٹھۍ معنی گوٚو ہجری اعتبار کیٛاہ تٲریٖخ چھُ؟ اسلٲمی کیلنڈر کہِ اعتبار تہِ چھُ گۄڈٕنیُک رٮ۪تھ، سُہ چھُ محرم الحرام۔ اللہ تعالیٰ کٔرِنۍ أسۍ اَمہِ کِس برکتس اُمیدوار۔ مگر چوٗنٛکہِ مغربی تہذیٖب یُتھُے مُسلط گژھِ، پتہٕ چھِ اَسہِ یِمن چیٖزن کُن پٮ۪وان اِشارٕ کرُن۔ ترٛیٚیِم چیٖز تہٕ ترٛیٚیِم اہمیت، محرم الحرام کِس رٮ۪تس اندر پزِ أکِس انسانس روزٕ تہِ تھاوُن، سُہ چھُ یومِ عاشورہ۔ یومِ عاشورہ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے روزٕ تھاونُک توفیٖق۔ آز چھِ أسۍ نوٗر باغ چہِ مسجد منٛز یکم محرمُک ذِکر کران، محرم الحرامُک ذِکر کران۔ وۄنۍ وٕچھزیو تُہۍ، زن باسہِ انسانس گنٹہٕ گُزرے، أسۍ آسو پکان، ہے وۄنۍ روٗدۍ رمضانس ژورے رٮ۪تھ، وۄنۍ روٗدۍ رمضانس زٕے رٮ۪تھ۔ یہِ وقت چھُ وٕنکیٚنس بڑٕ تیزی سان کران گُزر، بڑٕ تیزی سان چھُ وقت گُزران۔ اوے چھِ آز کل تہِ لُکھ سمجھی چھُنہٕ یِوان، یُس 50 وُہر، تٔمِس تہِ چھُنہٕ یقیٖن آسان کینٛہہ، بہٕ کیٛاہ چھُس 50 وُہر، تِکیٛازِ وقت چھُ تیزی سان گُزران۔ پتہٕ ییٚلہِ تٔمِس ونان چھِ، "ایج کیٛاہ چھے؟" سُہ چھُ بِچارٕ آسان تٔتھۍ فِکرِ سۭتۍ، ییٚلہِ گۄڈٕ سُہ ماحولہ قٲیِم اوس، دپان اوس، "ؤری چھُنہٕ مۄکلان، دۄہٕے چھُنہٕ مۄکلان، یہِ دۄہ چھُ زیٹھان۔" مگر آز چھُ یُس مِنٹ، یہِ چھُ سیکنڈ باسان، گٲنٛٹہٕ چھُ مِنٹ باسان، ہفتہٕ چھُ دۄہ باسان، رٮ۪تھ چھُ ہفتہٕ باسان، سمجھی چھُنہٕ یِوان۔ اوے چھُ کُنہِ ساتہٕ انسان کٲنٛسہِ ونان، "ژےٚ کیٛاہ چھےٚ ایج؟" دپان، "بہٕ چھُس 40۔" پتہٕ یُتھُے ڈی او بی چھِس وٕچھان، سُہ آسان 50 پیٚٹھۍ۔ بہٕ ونہٕ نہٕ أمِس بِچارس چھِ غلطی، تِکیٛازِ وقت چھُ وٕنکیٚنس تیزی سان گُزران۔ یُس یہِ محرم الحرام چھُ، یومِ عاشور کہِ دۄہ پزن تمام مسلمانن روزٕ تھاونہِ۔ أسۍ ٲسۍ اوترٕ تہِ روزدر یومِ عرفہ کہِ دۄہ۔ عرفہ کِس دۄہس پٮ۪ٹھ ٲسۍ الحمدللہ بڑٕ خوشی گٔے۔ مےٚ باسان اکثریت، تِکیٛازِ دۄہ کھۄتہٕ دۄہ چھُ اسلامکُے بہار ہاوان اَسہِ رۄبِ ذوالجلال اور ہایہِ تہِ رۄبِ کائنات۔ یہِ برونٛٹھ کالہِ یُتھُے مولوی صٲب اوس وَنان، "ہے، عرفٕکۍ دۄہ چھُ روزدر روزنس یہِ اجر، یہِ ثواب۔" اَدٕ لُکھ ٲسۍ دَپان، "روزٕ چھُ تھاوُن یہِ رمضانس منٛز، یہِ کیٛاہ گوٚو یومِ عرفہ؟" مگر یُس اوترُک یومِ عرفہ گُزریو، یوٚتَتھ تام میون نظریہ چھُ، اکثر لُکھ ٲسۍ یومِ عرفہ کہِ دۄہ روزدار۔ یِتھے پٲٹھۍ واتہِ یومِ عاشورہ۔ یومِ عاشور کہِ دۄہ بیٚہمو انشاءاللہ روزدر۔ اور اَمِکۍ احکام کیٛاہ چھِ؟ یہِ چھُ أکِس مُسلمانس یاد تھاوُن ضروٗری۔ یومِ عاشور کہِ دۄہ ٲسۍ روزٕ تھاوان یہوٗدۍ تہِ۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، "افضل الصیام بعد رمضان شہر اللہ المحرم۔" رمضان پتہٕ ساروی کھۄتہٕ زیادٕ روزن یتھ فضیلت، سُہ چھُ محرم چہِ روزٕ، یعنی یومِ عاشورہ۔ یتھ محرم چھُ فضیلت کہِ یتھ رۄبِ کائناتن ووٚن، یہِ چھُ شہر اللہ۔ شہر اللہ معنی گوٚو اللہ تعالیٰ سُنٛد رٮ۪تھ۔ یہِ باقٕے رٮ۪تھ کٕہٕنٛدۍ چھِ؟ باقٕے رٮ۪تھ چھِنہ رۄب سٕنٛدی۔ مگر ییٚلہِ رۄب تخصیٖص کرِ، مثلاً، یہِ مسجد چھِ، مسجد چھِ کائنات کِس رۄب سٕنٛز۔ مگر یُس خانہ کعبہ چھُ، تتھ چھِ أسۍ سٲری ونان بیت اللہ، یہِ تہِ چھُ بیت اللہ۔ مگر تتھ آو وننہٕ، یہِ چھُ بیت اللہ، اللہ تعالیٰ سُنٛد گرٕ۔ یتھ گرس نسبت رۄبس کُن گژھِ، تتھ کۭژاہ فضیلت آسہِ۔ یتھ رٮ۪تس نسبت اللہ تعالیٰ ہس کُن گژھِ، تتھ کۭژاہ فضیلت آسہِ۔ یہِ چھُ محرمُک رٮ۪تھ، یتھ رۄبن فرمو شہر اللہ۔ لہذا مُسلمانس پزِ نہٕ پنُن پان تِمن مسٲیلن منٛز الجھاوُن، ییٚمِچ نہٕ اَسہِ ضروٗرت، بلکہِ مُسلمانس پزِ یتھ محرم الحرام کِس رٮ۪تس اندر روزٕ تھاونہِ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیٖق۔ یِتھے پٲٹھۍ چھُ صحیح مسلم کتاب الصیامس منٛز حدیث کہِ اکھ شخص آو، أمۍ کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، ای الصلاۃ افضل بعد المکتوبہ؟ فرض نمازو پتن کۄس چھِ نماز افضل؟ فرض نمازو پتہٕ۔ یِتھے پٲٹھۍ آو سوال، و ای الصیام افضل بعد شہر رمضان؟ رمضان کیو روزو پتن کۄس روزٕ چھُ ساروی کھۄتہٕ زیادٕ بہتر؟ نبی کریم صلی اللہ علیہ وسلم فرموک، افضل الصلاۃ بعد الصلاۃ المکتوبہ الصلاۃ فی جوف اللیل۔ یہِ فرض نمازو پتن ییٚلہِ ژےٚ بہتر تہٕ افضل نماز پرٕنۍ آسی، سۄ ٲسۍ زِ رٲژ ہٕنٛدِس وقتس منٛز پران۔ نمبر 2، فرمووُکھ، افضل الصیام بعد رمضان صیام شہر اللہ المحرم۔ رمضان پتن یِمن روزن زیادٕ فضیلت، تِم چھے محرم چہِ روزٕ۔ مگر کیٛاہ سوال چھُ پٲدٕ گژھان، اسہِ چھا خٲلی یومِ عاشور کہِ دۄہ روزدر روزُن، کِنہٕ اسہِ چھُ گۄڈٕ تہِ بِہُن روزدر یا پتہٕ بِہُن روزدر؟ حدیث مبارک تھٲیزیو یاد، صحیح مسلم کتاب الصیامس منٛز۔ اتھ اندر تہِ چھُ حدیث کہِ نبی رحمت علیہ الصلوۃ والسلام یُتھُے مدینہ تشریف نیوٗ، یہوٗدۍ ٲسۍ 10مہِ محرم روزدر روزان۔ یہوٗدۍ ٲسۍ 10مہِ محرم روزدر روزان۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو یِمن، ما هذا اليوم الذي تصومونه؟ ہے، یہِ کُس حظ دۄہ چھُ یتھ دۄہس منٛز تُہۍ روزدر چھِو روزان؟ تِمو دیُت جواب، قال هذا يوم عظيم، یہِ چھُ بوٚڑ دۄہ۔ لفظ چھُ گوٚمُت استعمال، أسۍ چھِ کٲشِر پٲٹھۍ ونان بوٚڑ دۄہ۔ ییٚلہِ أسۍ کُنہِ ساتن تہِ چھِ ونان عام لنگویج منٛز، عام پننہِ کٲشِر زبٲنہِ منٛز کُنہِ محلس منٛز گژھان، ہے، ییٚتہِ کیٛاہ دٔلیٖل؟ ییٚتہِ زوٗل کٔرِتھ سٲرسٕے، تِم تہِ دپان، ییٚتہِ چھُ آز، وۄنۍ ییٚتہِ گٔے بٔڑۍ دۄہ واریاہ، اَسہِ چھُنہٕ تِمن بڑٮ۪ن دۄہن کُن گژھُن کینٛہہ۔ بوٚڑ دۄہ فرمووُکھ مدیٖنہٕ کیو لوٗکو، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو فرموو، تُہۍ کیٛازِ روزدر روٗزِتھ؟ تِمو مدیٖنہٕ کیو لوٗکو دیُت جواب، هذا يوم عظيم، آز چھُ واریاہ بوٚڑ دۄہ۔ کیٛازِ؟ فرمووُکھ، انجى الله فيه موسى وقومه۔ اتھ یومِ عاشورس پٮ۪ٹھ چھُ اللہ تعالیٰ ہن نجات دیُتمُت موسیٰ علیہ السلامس تہٕ بیٚیہِ تٔمۍ سٕنٛدِس قومس۔ وغرق فرعون وقومه۔ اور بیٚیہِ چھُ اللہ تعالیٰ ہن امہِ دۄہ فرعون کوٚرمُت غرق، بیٚیہِ تٔمۍ سُنٛد قوم۔ اوے حظ چھِ أسۍ، فصامه موسى شكرا۔ پتہٕ حظ ووٚتھ موسیٰ علیہ السلام، یُتھُے رۄبن تٔمِس امہِ دۄہ نجات دیُت، تٔمۍ تھایہِ امہِ دۄہ روزٕ۔ موسیٰ علیہ السلامن تھایہِ روزٕ۔ فنحن نصومه، أسۍ تہِ چھِ اوے روزدر روزان۔ نبی رحمت علیہ الصلوۃ والسلامو فرمو، فنحن احق واولى بموسى منكم۔ تیٚلہِ چھُس بہٕ زیادٕ موسیٰ علیہ السلام سٕنٛدِ کھۄتہٕ حق تھاوان، لہذا بہٕ تہِ بیٚہمہٕ روزدار۔ فصامه رسول الله صلى الله عليه وسلم وأمر بصيامه۔ امہِ عاشور کہِ دۄہ روٗدۍ امہِ پتن روزدر رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ روٗد پتہٕ تٔمۍ سُنٛد قوم، بیٚیہِ دِتُکھ حُکم، فرمووُکھ، یومِ عاشور کہِ دۄہ ٲسۍزیو تُہۍ روزدر روزان۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے روزٕ تھاونُک توفیق۔ کٲنٛسہِ ما گژھِ اشکال، اگر حظ امہِ دۄہ یہوٗدی ٲسۍ روزٕ تھاوان، اَسہِ ما گژھِ تِمن سۭتۍ مشابہت اگر أسۍ 10مے یوتن بیٚہمو؟ پرٛٮ۪تھ کُنہِ چیٖزس چھُ جواب، پرٛٮ۪تھ کُنہِ چیٖزس چھُ جواب۔ تِکیٛازِ یتھ دیٖنس آو وننہٕ، دیٖن چھُ مکمل، یتھ منٛز چھُنہٕ نُقُص کینٛہہ۔ یُس دیٖنس منٛز نُقُص کڑِ، تٔمِس چھُ پننِس اسلامس تہٕ ایٖمانس نظر دِنٕچ ضروٗرت۔ نہ چھُ یہِ دیٖن نُقُص کران برداشت، نہ چھُ یہِ دیٖن زیادٕ کران برداشت۔ ییٚلہِ دیٖنس منٛز زیادٕ کانٛہہ کٲم آیہِ، تتھ چھِ أسۍ سٲری ونان، یہِ ہسا چھُ بدعت، یہِ چھُ بدعت۔ تِکیٛازِ دیٖنس آیہِ تکمیٖل کرنہٕ۔ اگر تُہۍ نعوذ باللہ ؤنِو، نہ حظ، دیٖنس منٛز چھُنہٕ سارنٕے چیٖزن جواب کینٛہہ، سارنٕے چیٖزن جواب کینٛہہ، تیٚلہِ چھُکھ ژٕ نعوذ باللہ، نعوذ باللہ من غضب اللہ، تیٚلہِ چھِ أسۍ انکار کران تتھ رسالتس، یۄس رسالت واتنٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یومِ عاشور کہِ دۄہ خٲلی روزٕ تھاونہِ کِنہٕ اَسہِ چھِ امہِ کالہٕ تہِ روزٕ تھاونہِ؟ پرٛٮ۪تھ کُنہِ چیٖزس چھُ شریعت اسلامس منٛز جواب۔ ہاں، اجتہاد چھُ ضروٗری، اجتہاد چھُ عٲلِم کران۔ عام انسان ہیٚکہِ نہٕ مسٲیلن منٛز اجتہاد کٔرِتھ کینٛہہ۔ ییٚتہِ چھِ نٔے نٔے مسٲیل آز، تِکیٛازِ یوٗتاہ قوم برونٛٹھ پکہِ، تیٖتۍ چھِ نٔے نٔے مسٲیل یِوان۔ پیغمبر کریم علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز آسہٕ نہٕ یِم گُرۍ اوٗنٹ پکناونہٕ ٲسۍ یِوان، یِم ٲسۍ مرد پکناوان، مستوٗرات آسہٕ نہٕ پکناوان۔ یاد تھٲیزیو۔ اتھ چھُ سوال پٲدٕ گژھان، اتھ کُس ہیٚکہِ جواب دِتھ؟ یُس یہِ مستوٗرات چھُ، یہِ ہیٚکیٛاہ ڈرائیونگ کٔرِتھ کِنہٕ نہ؟ تِکیٛازِ کِتاب اکھ چھِ لیکھنہٕ آمٕژ، المرأة والقیادة۔ یہِ مستوٗرات ہیٚکیٛاہ ڈرائیونگ کٔرِتھ کِنہٕ نہ؟ اتھ کُس دِیہِ جواب؟ سڑکہِ پٮ۪ٹھ بِہن وولا، دُکانس پٮ۪ٹھ بِہن وولا؟ نہ، اتھ چھُ دِوان سُہ جواب یُس مجتہد آسہِ، ییٚمِس قرآن و سنتس پٮ۪ٹھ دقیق نظر آسہِ۔ قرآن و سنتٕکۍ سٲری قرائن وٕچھِتھ چھُ یہِ ونان، آ، مستورات ہٕنٛز ڈرائیورنگ کرٕنۍ چھِ جٲیز۔ مگر ییٚلہِ وۄنۍ أسۍ دِمو تمام مسٲیلن جواب، تیٚلہِ ہیٚکہِ قومس منٛز اختلاف ہیٚکہِ گٔژھِتھ۔ اگر کانٛہہ شخص تۄہہِ منٛز کرِ سوال، اَسہِ چھِ حض بِہُن روزدر 10مہِ یوتن کِنہٕ تَمہِ برونٛٹھ تہِ؟ یہِ سوال آو صحیح مسلم کتاب الصیامس منٛز۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ یِم چھِ فرماوان، دپان، ییٚلہِ نبی کریم علیہ الصلوۃ والسلام تہٕ صحابہ کرامو تھایہِ روزٕ وُنۍ اَمہِ دۄہ، بعض صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، انہ یوم تعظمہ الیہود والنصاریٰ، یتھ دۄہس تُہۍ روزٕ تھاوان چھِو، اتھ دۄہس ٲسۍ یہوٗدۍ تہٕ نصاریٰ کران بڑٕ عزت، بڑٕ تعظیم۔ گوٚو، صحابہ کرامن منٛز تہِ ٲسۍ أڑۍ بڑٕ دقیق، تِم ٲسۍ سوال پرژھان، جواب دِنہٕ وول اوس نہٕ عام کینٛہہ، جواب دِنہٕ وول اوس محمد رسول اللہ۔ یہِ چھُ اُمت خٲطرٕ تعلیٖم۔ وۄنۍ کانٛہہ نہٕ حض، مولوی صٲبن ووٚن پانے، مولوی صٲبن دیُت پانے جواب۔ انسانس پزِ ہمیشہِ تھاوُن قرآن و سنت سۭتۍ کُن دھیان۔ ییٚلہِ نبی کریم صلی اللہ علیہ وسلمو فرمو، امہِ دۄہ چھِ یہوٗد تہٕ نصاریٰ اتھ دۄہس کران تعظیم، أسۍ تہِ چھِ امے دۄہ روزٕ تھاوان، أسۍ ما گژھو یِمن سۭتۍ اِکوَل؟ أسۍ ما چھِ یِمن سۭتۍ مشابہت کران؟ بوٗزِو جواب۔ رسول اللہ صلی اللہ علیہ وسلم فرموکھ، فَإِذَا كَانَ الْعَامُ الْمُقْبِلُ إِنْ شَاءَ اللَّهُ۔ ہتہٕ حض وۄنۍ آز تھایہِ اَسہِ روزٕ، یُس وۄنۍ یِنہٕ وول ؤری آسہِ، یُس یِنہٕ وول ؤری آسہِ، سۭتی ووٚنُکھ إِنْ شَاءَ اللَّهُ، ییٚلہِ رۄب سُنٛد یژھُن آسہِ۔ آز چھِ أسۍ یکم محرمس منٛز زِندٕ۔ پٔتمِس محرمس منٛز تہِ آسہِ مےٚ ضروٗری ووٚنمُت، اگر أسۍ بیٚیِس محرمس منٛز تام تھٲے وحدہ لا شریک۔ فرمووُکھ، اذا كان العام المقبل ان شاء الله صمنا اليوم التاسع، تیٚلہِ بیٚہمو أسۍ نٔیمہِ محرم تہِ روزدر۔ تیٚلہِ بیٚہمو أسۍ نٔیمہِ محرم تہِ روزدر۔ فقال عبداللہ بن عباس رضی اللہ عنہ، عبداللہ بن عباس صٲبن فرمو، فلم يأت العام المقبل حتى توفي رسول الله صلى الله عليه وسلم۔ ییٚلہِ وۄنۍ نوٚو ؤری ژاو، اتھ نٔیِس ؤریس منٛز اوس ییٚمہِ دُنیا تشریف نیومُت رسول اللہ صلی اللہ علیہ وسلم۔ مگر اُمت خٲطرٕ گٔے تِم سبق دِتھ۔ اگر أسۍ نٔیِس ؤریس تام روزو، أسۍ تھاوو نٔیمہِ تہِ روزٕ۔ امیُک معنی گوٚو، ییٚمِس 10 محرم روزدر روزُن آسہِ، تٔمِس پزِ نٔیمہِ تہِ بِہُن روزدر، 10مہِ تہِ بِہُن روزدر، تاکہِ یہوٗد و نصاران سۭتۍ گژھِ نہٕ مشابہت کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ رۄب کٔرِن تمام مُسلمانن کامیاب و کامران۔ یتھ محرم کِس رٮ۪تس منٛز اَسہِ سارنٕے مُسلمانن پٮ۪ٹھ چھُ حق بنان، أسۍ کرو صحابہ کرامن دفاع۔ ماحول چھُ ہنا سوشل میڈیاہُک۔ سوشل میڈیاہس پٮ۪ٹھ چھِ کٲفی زیادٕ گردش یۄس وٕنکیٚنس چلان تہِ چھِ۔ صحابہ کرامن متعلق کرِ کانٛہہ بد زبٲنی یا غلط زبان کرِ استعمال، سون منہج تہٕ سون قرآن و سنت چھُنہٕ تتھ قطعی طور اجازت دِوان کینٛہہ۔ اگر صحابہ کرامن کانٛہہ بُرٕ بلہٕ وَنہِ، صحابہ کرام چھِ سٲری عادل، عدول، یِم چھِ عدل کرن وٲلۍ صحابہ۔ کانٛہہ صحابی چھُنہٕ کٲنٛسہِ صحابیَس پٮ۪ٹھ گوٚمُت نعوذ باللہ ظُلم کران۔ مےٚ چھُ ییٚتھۍ مسجد شریفس منٛز ووٚنمُت شہرت کِس موضوعس پٮ۪ٹھ، ییٚلہِ مےٚ ونیاو کہِ شہرتٕکۍ طلبگار متہٕ بٔنۍتو، متہٕ ٲسۍتو تِتھ پٲٹھۍ پکان کہِ بیٛاکھ دپہِ ہے، یہِ چھُ کۄس تام پرسنلٹی پکان۔ بڑٕ سادگی سان پٔکۍتو۔ ییٚتہِ چھُ قرآنِ مجیدس منٛز 50 پیغمبرن ہُنٛد ذِکر، تہٕ باقٕے کتہِ؟ تِم ٲسۍ نہ پیغمبر کینٛہہ۔ ییٚتہِ چھُ کٔژن تام ساسن صحابہ کرامن ہُنٛد ذِکر، تہٕ باقٕے صحابہ ٲسۍ لچھن منٛز، تِم ٲسۍ نہ صحابہ کینٛہہ۔ مگر ییٚلہِ یہِ شہرتُک دود کٲنٛسہِ آسہِ ذہنس منٛز، سُہ چھُ کینٛہہ نتہٕ کینٛہہ حرکت کرِ سُہ، یا تہِ دِیہِ سُہ کٲنٛسہِ حُکمِ کُفر۔ سٲری دپن، ہے، أمۍ حُکمِ کُفر دیُت، یہِ کُس چھُ؟ ییٚلہِ تلاش معلوٗم کرن گژھان، اتہِ چھُ آسان، ہے، یہِ حض چھُ پھلٲنۍ، ییٚمۍ پھلٲنِس حُکمِ کُفر دِژیاو۔ شہرتٕچ طلب نہٕ کینٛہہ۔ ییٚتہِ أکِس جنگس منٛز اکھ زیُٹھ چُننہٕ آو، زِٹھۍ ووٚن أمِس جنگ کِس زِٹھِس، یہِ چھُ مجموعہ اکھ، گروپ۔ گروپس بنووُکھ امیر اکھ، دوٚپہس، ژٕ چھُکھ یتھ لیڈر۔ لیڈرس چھِ دٔچھِنۍ کِنۍ تہِ نفر آسان، کھووُرۍ کِنۍ تہِ نفر آسان۔ زیُٹھ چھُ، قائد چھُ، امیر چھُ، یہِ چھُ بڑٕ آسان سکوٗن سان پکان، تِکیازِ أمِس چھِ ایسکارٹس آسان دٔچھِنۍ تہِ تہٕ کھووُرۍ تہِ۔ مگر ییٚلہِ ییٚمِس امیرس وننہٕ یی، یتھ جنگس منٛز روزِ ژٕ پتہٕ کنی، اتھ جنگس بناوون أسۍ امیر حضرت خالد ابن ولید رضی اللہ عنہ۔ نہ درٛاو یہِ گۄڈنیُک امیر الگ، نہ گوٚو أمِس پننہِ جایہِ ملال، نہ گوٚو أمِس پننہِ جایہِ کانٛہہ سُہ چیٖز ہے میٲنِس عزتس ووت ٹھیس، نہ۔ تِکیازِ یِم چھِ زِٹھۍ آسان بنیمٕتۍ اخلاص کِس بُنیادس۔ یِم چھِ مُخلص آسان۔ یِم چھِ مُخلص انسان ٲسمٕتۍ۔ سٲنۍ اسلاف ٲسۍ سٲری مُخلص۔ ییٚتہِ اوس راتھ مولانا محمد نور الدین فاروقی رحمت اللہ علیہس پٮ۪ٹھ یۄس کتاب مرتب کرنہٕ آیہِ، تٔمۍ سٕنٛدِ زندگی ہٕنٛدۍ پہلو چھِ واقعی پرٕنۍ لایق۔ یوٗت تِمن اخلاص اوس، یوٗت تِمن علم اوس، ییٖژ تِمن عمل ٲس، سُہ چھُ سانہِ خٲطرٕ نموٗنہٕ۔ اَسہِ کَرِ ڈگری یاتن حٲصِل، عملہ چھُنہٕ کُنہِ۔ واریاہ تعلیٖم پٔر اَسہِ۔ آز چھِ کالفکیشن، آز چھِ کالفکیشن کٲفی، ڈگری چھِ کٲفی، مگر تِمن اسلافن ہُنٛد سُہ کردار چھُنہٕ اَسہِ منٛز نظرِ گژھان۔ اخلاصٕکۍ پیکر، ییٚلہِ مولانا محمد نور الدین رحمت اللہ علیہ دعوت دِنہِ درٛاو قومس، یہِ اوس نہٕ تِمن آسان۔ ییٚمہِ سٕنٛدِ زندگی ہٕنٛدۍ پہلو کِنۍ راتھ اَسہِ کنن گٔے نا، ییٚلہِ یہِ کِتابہِ ہٕنٛز رونمٲیی ٲس، انسان چھُ دنگ روزان کہِ سانیو اسلافو کۭژاہ چھِ محنت کٔرمٕژ ییٚمہِ کتاب و سنت خٲطرٕ۔ اور پہچان تہِ چھِ جماعتس، پہچان تہِ چھِ یتھ جماعتس قال اللہ و قال رسول اللہ۔ صحابہ کرامن متعلقن ییٚلہِ تہِ کُنہِ ساتن کانٛہہ پنٕنۍ زیو چھِنہ دراز کران، گۄڈٕنیتھ چھِ یِہے یوتن جماعت سُہ، یۄس جماعت صحابہ کرامن ہٕنٛدِس دفاعس منٛز پنٕنۍ آواز چھِ بلند کران۔ تابحال چھِنہٕ کتھٕے، ییٚلہِ سُنتن کانٛہہ اورٕ یورٕ کرنٕچ کوٗشش کرِ، ییٚلہِ سُنتن کانٛہہ ویلیو ڈاوُن کرنٕچ کوٗشش کرِ، تتھ بارس منٛز تہِ چھِ جماعت روٗزمٕژ ہمیشہِ تِمن جواب دِوان۔ سُنت چھُ سُنت، سُہ لۄکُٹ ٲسِن یا سُہ بوٚڑ ٲسِن، یتھ جماعتس چھُ پہچان یِموٕے سُنتو سۭتۍ۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے توفیق عطا یِمن سُنتن پٮ۪ٹھ عمل کرنُک۔ صحابہ کرامن ہٕنٛدِس دفاعس منٛز چھُ أکِس انسانس ضروٗری، مسلمان گژھِ پنٕنۍ آواز بلند کرُن، مگر یہِ چھُ ہمیشہِ روٗدمُت پتہٕ پٮ۪ٹھے۔ تۄہہِ ما آسِوٕ میانہِ زیٚوِ بوٗزمُت، یہِ حدیث چھُ صحیح بخاری کتاب الاذانس منٛز۔ میانہِ زیٚوِ آسہِ غالباً تۄہہِ گوٚمُت یہِ کنن۔ ییٚلہِ تہِ پروپگنڈ کرنہٕ یی زِٹھِس متعلق تہٕ امامس متعلق، پروپگنڈ کرن وٲلۍ اگر زٕے آسن، ترٛے آسن، ژورے آسن یا اکُے آسہِ، امامس متعلق چھُ پروپگنڈ کرنس منٛز سُہ کامیاب گژھان۔ سٲرٕے مسجد چھِ امامس سۭتۍ، زِٹھِس سۭتۍ۔ مسجد منٛز چھُ اکھ نفر یُس ییٚمِس امامس مخالفت کرِ۔ یہِ امامس مخالفت کرن وول اکھ نفر، یہِ چھُ مخالفتس منٛز گژھان کامیاب، ییٚمِس مقصد چھُ آسان۔ اَسہِ چھُ سارنٕے تابع روزُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ محرم کِس حرام کِس رٮ۪تس منٛز تعظیٖم کرُن، یہِ گوٚو ٹھیٖک، مگر یُتھ نہٕ کٲنٛسہِ صحابیس تنقیٖص کرکھ، یُتھ نہٕ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس کُنہِ فرمانس تہٕ کُنہِ عملہِ تنقیٖص کرکھ، تمیُک ویلیو ڈاوُن کرنٕچ کوٗشش کرکھ۔ أسۍ چھِ ونان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ أسۍ چھِ ونان، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ حاجت فراغت چھُ معموٗلی چیٖز۔ امیُک ادب یُتھ دیُت رسول اللہ صلی اللہ علیہ وسلم، تمے طریٖقہٕ چھُ مسلمانس یہِ عمل تہِ کرٕنۍ۔ أسۍ چھِ سمجھان پننہِ جایہِ فخر، اگر أسۍ تتھ نقشس پٮ۪ٹھ پکو یُس نقشہٕ دیُت رسول اللہ صلی اللہ علیہ وسلم۔ اور تمیُک عملی نموٗنہٕ ٲسۍ صحابہ کرام رضوان اللہ علیہم اجمعین۔ یِہوٚے پروپگنڈ گوٚو، یِہوٚے پروپگنڈ گوٚو۔ آز چھُ سوشل میڈیا، پروپگنڈ کرنس چھُنہٕ آز ٹایم لگان، اتھ چھُنہٕ ٹایم لگان آز۔ مگر یہِ سٲزِش، یہِ پروپیگنڈ وغیرہ چھُ آمُت صحابہ کرامن ہٕنٛدِس دورس منٛز تہِ کرنہٕ۔ صحابی چھُ حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی، عظیم کردارُک صحابی، ییٚمِس صحابی سٕنٛدِ عظمت خٲطرٕ یُتُے چھُ کٲفی۔ تمام یِم تہِ صحابی ٲسۍ یِوان رسول اللہ صلی اللہ علیہ وسلم نِش، تِم ٲسۍ سٲری وَنان رسول رحمت صلی اللہ علیہ وسلمن، "میون مول موج ٲسِن تۄہہِ پٮ۪ٹھ فدا یا رسول اللہ۔" مگر ییٚمِس صحابی سٕنٛدِ عظمت خٲطرٕ چھُ یُتُے کٲفی، أمِس چھُ یورے ووٚنمُت نبی رحمت صلی اللہ علیہ وسلمو، "اے سعد، میون مول موج ٲسِن ژےٚ پٮ۪ٹھ فدا۔" ییٚلہِ یِتھِس صحابیَس کانٛہہ تنقیٖص کرنٕچ کوٗشِش کرِ، أمِس صحابیَس نُقُص کڑنٕچ کوٗشِش کرِ، منہج السلفس سۭتۍ وابستہٕ شخص یہِ کتہِ کرِ برداشت؟ یہِ کتہِ کرِ برداشت؟ مگر پروپیگنڈ آو أمِس صحابیَس متعلق تہِ کرنہٕ۔ یہِ چھُ سُہ عظیٖم صحابی ییٚمِس جنتٕچ بشارت دِژ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ عظیٖم صحابی ییٚمہِ سٕنٛدِس دِلس منٛز نہٕ کٲنٛسہِ صحابیَس متعلق بغض اوس، نہٕ اوسُس حسدٕے۔ یہِ کوٗتاہ خۄش قسمت صحابی چھُ، ییٚمِس یہِ وننہٕ آو، ییٚلہِ تہِ حضرت سعد بن ابی وقاص اوس دعا منٛگان، سُہ دعا اوس قبوٗل کران حضرت اللہ جل شانہ۔ از شکایت چھِ کران أسۍ، ونن وول، منگن وول کران شکایت۔ مےٚ ووت تنہٕ پٮ۪ٹھ رۄبس کران زارٕ پار، مگر أسۍ چھِ دپان سٲنۍ دعا چھُنہٕ قبوٗل گژھان۔ اور ہمیشہِ گژھِ الفاظن پٮ۪ٹھ دھیان دیُن۔ ییٚتہِ نہٕ کُنہِ ساتن چانہِ زیٚوِ منٛز سُہ لفظ نیرِ، ییٚمہِ سۭتۍ چٲنِس ایٖمانس خطرٕ گژھِ۔ أسۍ چھِ کُنہِ ساتہٕ، أسۍ حظ چھِ منٛگان، رۄب نہ حظ چھُنہٕ بوزٲنی۔ نعوذ باللہ من غضب اللہ۔ رۄب چھُ، ان اللہ سمیع علیم، رۄب چھُ بوزان۔ ییٚتہِ نہٕ یہِ وَنکھ، کُنہِ ساتہٕ چھُ معموٗلی گژھان ہوا تیز، پتہٕ چھِ أسۍ تَمہِ ساتہٕ، رۄبَے بوزِ ہا۔ نہ، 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 رۄب چھُ بوزان۔ رۄب چھُ بوزان، الفاظن پٮ۪ٹھ ٲسۍ زِ غور کران۔ ییٚلہِ سعد بن ابی وقاص اوس دعا منٛگان، یہِ دعا تہِ اوس قبوٗل کران حضرت اللہ جل شانہ۔ مگر ییٚلہِ وۄنۍ سعد بن ابی وقاص زیُٹھ بنووُکھ نا، زِٹھِس چھِ سٲری پتَے آسان۔ یُس یہِ امام چھُنہ مسجدِ ہُنٛد، وۄنۍ یِمہٕ نہٕ بہٕ کُنہِ خاص جمٲژ ہُنٛد زیُٹھ مُراد کینٛہہ، ییٚلہِ مسجدِ ہُنٛد امام آسہِ، ییٚلہِ کوٗفس منٛز چھُ یتھ جایہِ نماز پران، نماز پرناوان حضرت سعد بن ابی وقاص رضی اللہ عنہ، ییٚمِس سعد بن ابی وقاصس وننہٕ آو، میون مول موج ٲسِن ژےٚ پٮ۪ٹھ فدا، سُہ پرنایا نماز غلط۔ سُہ صحابی ونیا باقین لوٗکن، ہے، یِتھ پٲٹھۍ بہٕ پرٕ نماز، تِتھے پٲٹھۍ پٔرۍزیو۔ اسہِ چھُنہٕ وٕچھُن، نعوذ باللہ، نبی رحمتو کِتھ پٲٹھۍ پٔر نماز علیہ الصلوۃ والسلام۔ یُتھُے مصلیٰ ہس پٮ۪ٹھ سعد بن ابی وقاص کھٔتۍ، اعتراضاتن ہُنٛد محور بنیو سعد بن ابی وقاص۔ اکھ تہِ اعتراض، أمِس حظ اوس یِتھ پٲٹھۍ کرُن، مگر یہِ چھُنہٕ کرٲنی۔ بیٛاکھ چھُ ونان، نہ حظ، أمِس اوس نہٕ یہِ کرُن کینٛہہ، أمِس اوس ہُتھ پٲٹھۍ کرُن، یہِ نہ حظ چھُنہٕ تہِ کرٲنی۔ ییٚلہِ اعتراض کھڑا گٔے، یہِ شکایت چھُ واتان کوفس منٛز حضرت امیر المؤمنین فاروق اعظمس نِش رضی اللہ عنہ۔ فاروق اعظم چھُنہ وقتُک زیُٹھ، وقتُک خلیفہ۔ یُس وقتُک زیُٹھ آسہِ، پرٛٮ۪تھ کُنہِ کتھِ گژھِ گۄڈٕ تحقیق کرٕنۍ، امہِ پتن گژھِ فٲصلہٕ بوزناوُن۔ پرٛپنگنڈ گوٚو ییٚمِس امام صٲبس متعلق، ییٚمِس ناو چھُ حضرت سعد بن ابی وقاص رضی اللہ عنہ۔ أمِس متعلق گوٚو پرٛپگنڈ، یہِ نہ حظ چھُنہٕ نماز پرناوان صحیح، یہِ چھُنہٕ نماز پرناوان تِتھ پٲٹھۍ یِتھ پٲٹھۍ نبی صلی اللہ علیہ وسلمو فرموو۔ دوٚیِم چیٖز، بیٚیہِ نہ حظ چھُنہٕ یہِ عدل کران کینٛہہ، بیٚیہِ چھُنہٕ یہِ عدل کران کینٛہہ۔ زٕ تہمت، زٕ الزام۔ امیر المومنین فاروق اعظمس نِش ییٚمہِ ساتن شکایت وٲژ، امیر المومنین فاروق اعظمن کٔرۍ تحقیق کرنہٕ خٲطرٕ زٕ شخص مقرر۔ أکِس چھُ ناو محمد بن مسلمہ، بیٚکِس چھُ ناو عبداللہ بن ارقم رضی اللہ عنہ۔ یِم زٕ کٔرِکھ مقرر، ہے، تُہۍ گٔژھِو کوٗفس منٛز، تتہِ دیٖتو مسجدن نظر، أکِس أکِس مسجدِ گٔژھزیو، تِمن ؤنۍزیو کہِ تُہنٛز راے کیٛاہ چھُ ییٚمِس امامس متعلق، ییٚمِس ناو چھُ حضرت سعد بن ابی وقاص رضی اللہ عنہ۔ پرٛٮ۪تھ کُنہِ مسجدِ منٛز چھُ جواب یِوان پازِٹِو۔ پرٛٮ۪تھ کُنہِ مسجدِ منٛز چھُ جواب یِوان پازِٹِو۔ یۄس تہمت، ییٚمِس امامس زنا، یہِ نہ حض چھُنہٕ عدل کران، ہے، یہِ حض چھُے غلط۔ ہے، امیر المومنینس ؤنۍزیو رضی اللہ عنہ، یہِ حض چھُے غلط، یہِ حض چھُے عادل، یہِ حض چھُے نماز پرناوان تِتھے پٲٹھۍ، یِتھ پٲٹھۍ پرناوان اوس رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے یِم زٕ نفر چھِ پوٗرٕ کوٗفس منٛز نژان، یِم وٲتۍ أکِس مسجدِ منٛز یتھ ناو چھُ بنو عبس۔ اتہِ ووت اکھ شخص، ییٚمِس ناو چھُ اسامہ بن قتادہ۔ أمۍ کٔر مخالفت۔ أکۍ شخصن کٔر مخالفت سعد بن ابی وقاصس رضی اللہ عنہ۔ دوٚپنس، اہن حض، یہِ حض چھُ صحیح، یہِ نہ حض چھُے نہٕ نماز پرناوان صحیح، بیٚیہِ حض چھُے نہٕ یہِ عدل کران کینٛہہ۔ پوٗرٕ قوم چھُ اکہِ سایڈٕ سعد بن ابی وقاص سٕنٛدِس فیورس منٛز، مگر اکھ نفر چھُ مخالفتس منٛز۔ مےٚ کیٛازِ ووٚن، ییٚلہِ زِٹھِس متعلق کٲنٛسہِ پروپیگنڈا کرُن آسہِ، یہِ چھُ اکُے کٲفی تیٚلہِ۔ تیٚلہِ چھُنہٕ عوامٕچ ضروٗرت کینٛہہ۔ ییٚلہِ یہِ تحقیٖق ہٮ۪تھ گٔے فاروق اعظمس نِش رضی اللہ تعالیٰ عنہ نِش، حضرت سعد بن وقاص رضی اللہ عنہ، ییٚلہِ امیر المومنینن بوٗز، أکِس مسجد منٛز گٔے سعد بن ابی وقاص سٕنٛز مخالفت، حضرت سعد بن ابی وقاص آو امہِ امامتہٕ پٮ۪ٹھ بۄن والنہٕ۔ سُہ آو بۄن والنہٕ۔ کُنہِ ساتہٕ چھِنہ أسۍ دَپان، ہے، یَتھ حض کَرو فٲصلہٕ، وۄنۍ وٕچھو زیادٕ کَتھ سۭتۍ تہٕ تی کَرو۔ لِلْأَكْثَرِ حُكْمُ الْكُلِّ۔ اَتہِ چھُ مُخٲلِف اَکُے، باقٕے چھُ سورُے کوٗفہ چھُ ییٚمۍ سٕنٛدِس فیورَس منٛز۔ مگر ییٚلہِ فٲصلہٕ بوزناونہٕ آو، حضرت سعد بن ابی وقاصس آو وننہٕ، ژٕ گژھ امامتہٕ نِش معزوٗل، امامتہٕ نِش وَس ژٕ بۄن، نتہٕ ہیٚکہِ یہِ فتنہٕ زیادٕ بٔڑِتھ۔ حض وٕچھِو کردار وٕچھِو۔ ییٚتُے وۄنۍ معزوٗل گوٚو سعد بن وقاص رضی اللہ عنہ، أمۍ نے بنٲوٕے نہٕ الگ جماعت، أمۍ نے ووٚنُے نہٕ مےٚ سۭتۍ چھِ ییٖتۍ، أسۍ روزو وُنہِ الگٕے۔ نعوذ باللہ۔ فاروق اعظمس کرو مخالفت أسۍ۔ اگر کردار اسہِ رٹُن چھُنہ جماعتی اعتبار، اسہِ چھُ رجوع کرُن صحابہ کرامن کُن رضوان اللہ علیہم اجمعین۔ یُتھُے أمِس وننہٕ آو کہِ فساد قٲیِم گٔژھِتھ کہِ دۄیو نفرو کوٚر شکایت، دۄن نفرن ہٕنٛدِس شکایتس پٮ۪ٹھ گٔے یِم پروپیگنڈ کرنس منٛز کامیاب۔ یہِ عظیٖم منصب، یہِ چھُنہٕ معموٗلی منصب کینٛہہ۔ أمِس اِمامس چھُنہ عزت، أمِس اِمامس، أمِس عالمس کوٗتاہ عزت چھُ، تِکیازِ أمِس چھُ شرف اللہ تعالیٰ ہن یہِ دیُتمُت۔ یُتھُے اَمہِ اِمامتہٕ پٮ۪ٹھ یہِ معزوٗل کرنہٕ آو، سعد بن وقاص چھُ دُعا منٛگان۔ اور یپٲرۍ چھُ مےٚ گۄڈَے ووٚنمُت، سعد بن ابی وقاص سُنٛد دُعا چھُنہٕ اللہ تعالیٰ رد کران۔ اکھ گوٚو ظٲہری طور، مےٚ نہ حض چھُنہٕ کانٛہہ پرواے، بہٕ پرٕ پتہٕ کنہِ نٮ۪ماز، کٕہٕنۍ پرواے چھُنہٕ۔ بیٛاکھ گوٚو دِلس منٛز آسہِ نا دُکھ، ہنٛگ تہٕ منٛگٕچ تہمت آیہِ دِنہٕ حضرت سعد بن ابی وقاصس رضی اللہ عنہ۔ کیٛاہ پتہ کیٛاہ آسہِ ہے تٔمِس شخصس حضرت سعدس سۭتۍ رضی اللہ عنہ۔ دعا کوٚر، فرموکھ، اللهم إن كان عبدك كاذبا۔ اے اللہ، اگر یہِ چون بندٕ اپُز چھُنہ ونان، ییٚمۍ مےٚ پٮ۪ٹھ تہمت دِژ کہِ یہِ چھُنہٕ نٮ۪ماز پران تِتھ پٲٹھۍ یِتھ پٲٹھۍ پرناوان اوس رسول اللہ صلی اللہ علیہ وسلم، فأطل عمره۔ سبحان اللہ۔ دوٚپنَس، اے اللہ، اگر یہِ وننس منٛز اپُز یور چھُے، أمۍ سٕنٛز عمر کٔرۍزِ دراز، أمِس دِزِ وٲنٛس واریاہ۔ اوٚتام چھُ مےٚ باسان، یہِ چھُ دُعا رُت، مگر سۭتی کوٚرُکھ بیان، فرموکھ، وأطل فقره، مگر اتھ عمرِ منٛز یۄس ژٕ زیٖٹھ دِہس، اتھ منٛز کٔرزٮ۪س فقیٖری عطا، غُربت کٔرزٮ۪س عطا۔ وأطل فقره۔ ترٛیٚیِم دُعا فرمونس، وعرضه بالفتن، بیٚیہِ کٔرزٮ۪ن یہِ، اگر یہِ وننس منٛز اپُز یور چھُ، یہِ کٔرزٮ۪ن فتنن منٛز مبتلا۔ وۄنۍ ما چھُ دُعا منٛگن وول بہٕ یا بیٛاکھ صاحب یا بیٛاکھ صاحب؟ دُعا چھُ منٛگان سعد بن ابی وقاص رضی اللہ عنہ، تِکیازِ دِلس آسہِ ضروٗری ٹھیس وٲژمٕژ۔ خانہ کعبس منٛز کوٚر دُعا پیغمبر کریم علیہ الصلوۃ والسلامو، یُتھُے تِمن آو اوٗنٹہٕ سٕنٛز اوجڑی ترٛاونہٕ۔ فاطمۃ الزہران یُتھُے اوٗنٹہٕ سٕنٛز اوجڑی وٲج نا بۄن، پننِس پُشتِ مبارکس یُتھُے واش کوٚڑ رسول اللہ صلی اللہ علیہ وسلم، دعا انہوں نے بھی مانگی، وہ بھی کعبہ کے اندر۔ فرموکھ، اللهم عليك بقريش۔ رۄبا، قریشس متعلق چھُسے دعا کران، ابو جہلس، ابو لہبس، عتبہ، شیبہ، یِمن تمامن کوٚر بد دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِکیازِ دُکھ اوس ووتمُت، دُکھ اوس ووتمُت، تکلیف اوس ووتمُت۔ ییٚلہِ سعد بن ابی وقاصن دعا موٚنگ، یِہوے چھُ حضرت سعد بن ابی وقاص، یُس معزوٗل کرنہٕ آو، پرپگنڈ کرنس منٛز گوٚو یہِ وُنہِ معزوٗل، یہِ آو امامتہٕ نِش بۄن والنہٕ، مگر حضرت سعد بن ابی وقاصن دعا کوٚر قبوٗل اللہ تعالیٰ۔ یہِ نفر کیٛاہ چھُ وُنہِ کران؟ ییٚمِس نفرس دعا منٛگنہٕ آو، أمِس اوس گۄڈٕنیُکُے دعا منٛگنہٕ آمُت، عمر دیٖزٮ۪س، عمر دیٖزٮ۪س زیٖٹھ۔ راوی چھُ بیان کران، دپان، ییٚلہِ أمِس شخصس نِش أسۍ گٔے، یہِ اوس بڑٕ بُزرگ۔ أمۍ سُنٛد دعا یُس سعد بن وقاصن کوٚر، عمر دیٖزٮ۪س، أمِس ٲس واریاہ وٲنٛس وُنہِ بیٚہمٕژ۔ اور اتھ عمرِ منٛز ییٚلہِ یہِ بُڑھاپے اندر اوس واتنومُت، أمۍ سٕنٛز یِم بೊمہٕ آسہٕ أچھن پٮ۪ٹھ پٮ۪وان، یِم آسہٕ أچھن پٮ۪ٹھ پیٚمژٕ۔ وۄنۍ کۭژاہ عمر آسہِ ہے أمِس دِژمٕژ تیٚلہِ کائناتٕکۍ رۄبن؟ اور سۭتی وتہِ منٛز یُتھُے یہِ وٕچھنہٕ آو، یہِ اوس بیچھان، یہِ اوس بیچھان۔ یہِ چھُ ہُہ دعا، رۄبا عمر دیٖزٮ۪س، مگر امیٖری نہٕ فقیٖری دیٖزٮ۪س۔ یہِ اوس وتہِ بیچھان۔ دوٚیِم دعا تہِ قبوٗل، دوٚیِم دعا تہِ قبوٗل۔ ترٛیٚیِم چیٖز، یُس دعا أمِس منٛگنہٕ آو، وعرضه بالفتن، بیٚیہِ کٔرۍزٮ۪ن فتنن منٛز دٲخل۔ ییٚلہِ یہِ شخص وتہِ پٮ۪ٹھ اوس آسان، ییٚلہِ تہِ أمِس شخصس کِنۍ مستوٗرات پکان آسہٕ آسان، یہِ اوس یِمن تھوڑا چھیڑ خٲنی کران۔ فتنن منٛز اوس یہِ دٲخل۔ ییٚلہِ اپٲرۍ لُکھ ٲسۍ پکان، یِم ٲسۍ أمِس بُزرگس دپان، ہے، کیٛاہ، ژےٚ چھے نہٕ شرم تہِ یِوان؟ ژےٚ چھے نہٕ شرم تہِ یِوان؟ ژٕ چھُکھ مستوٗراتن چھیڑ خٲنی کران۔ ژےٚ چھُے نا احساس، ژےٚ چھُے نا پننہِ جایہِ احساس کہِ یِمے چھِ ماجہِ کورِ، ژٕ کیٛازِ چھُکھ یِمن چھیڑ خٲنی کران؟ یہِ شخص چھُ جواب دِوان، دپان، بہٕ کیٛاہ کرٕ؟ میانہِ خٲطرٕ چھُ بد دعا کوٚرمُت حضرت سعد بن ابی وقاص رضی اللہ عنہ۔ صحابہ کرامن ہٕنٛدِس دفاعس منٛز چھُ مسلمانس کھڑا گژھُن ضروٗری۔ اوے کیٛازِ چھُس بہٕ دپان، اسہِ چھِ مساجدن ہٕنٛدِس انتظامیس منٛز تہِ بہتری انٕنۍ ضروٗری۔ یتھ یتھ جایہِ مسجد آسہِ، تتھ تتھ جایہِ گژھِ انتظامیہ مضبوٗط آسُن۔ یِمن انتظامیہس کُن باقٕے لُکھ آسن وٕچھان، واقعی چھِ یہِ مسجد بڑٕ منظم۔ امامس متعلق اگر کانٛہہ انگشت نمٲیی کرِ، انتظامیہ گژھِ گۄڈٕ آسُن، امہِ پتن گژھِ عوام آسُن سۭتۍ۔ مگر ییٚلہِ أسۍ باقین مساجدن ہُنٛد حال چھِ أسۍ وٕچھان، تتہِ چھِ انتظامیہس منٛز 10 نفر، پانٛژھ دپان امام تھاوون، پانٛژھ دپان یہِ امام تھاوون، پانٛژھ چھِ دپان تھاوون نہٕ، وۄنۍ یہِ امام گژھِ تہٕ گژھِ کوٚت یہِ بِچار؟ لہذا کوٗشِش کٔرِو یتھ رٮ۪تس اندر، ضروٗرت چھِ اسہِ سارنٕے۔ ییٚتہِ چھِ اہلِ بیتن ہُنٛد مقام کٲفی، اتھ چھُنہٕ شک کینٛہہ۔ اہلِ بیتن ہُنٛد مقام تہٕ مرتبہٕ چھُ کٲفی۔ اسہِ دِیِن اہلِ بیتن ہُنٛد مقام سمجھنُک توفیق۔ چوٗنٛکہِ تۄہہِ آسِوٕ راتہٕ پٮ۪ٹھ سوشل میڈیاہس پٮ۪ٹھ سرکیولر وٕچھمُت، جمعیت اہل حدیث جموں و کشمیرٕکۍ مفتی اعظم محمد یعقوب بابا المدنی صٲبن یُس یِمو راتھ سرکیولر کوٚڑ، گرمی ہٕنٛز شدت چھِ کٲفی، لہذا یتھ مسجد منٛز جمعہ آسہِ پرنہٕ یِوان، تتہِ گژھِ خطبہ جمعہ گژھُن یِمن گرمی ہٕنٛزن کینٛژن ایامن منٛز اوٚڑ اوٚڑ گٲنٛٹہٕ، ییٚمہِ کہِ وجہ سۭتۍ بہٕ تتھ حُکمس تعمیٖل کٔرِتھ آز 10 منٹ ووتُس لیٹ یتھ مسجد شریفس منٛز۔ کائنات کِس رۄبس منٛگو اللہ تعالیٰ کٔرِن مُسلمانن حفاظت۔ یہِ چھُ مےٚ اعتراف ییٚمہِ کتھِ ہُنٛد اور یہِ چھُ مفتی صٲبس تہِ پَے۔ مےٚ کرے پننٮ۪ن ذمہٕ دارن سۭتۍ کتھ، یۄس یِمو کتھ ؤنۍ، سُہ کتھ ٲس گۄڈٕ ڈسکس کرنہٕ آمٕژ، نہ حظ، اسہِ کیٛاہ چھُ اوٚڑ گٲنٛٹہٕ تھاوُن، اسہِ حظ چھُ مسجد منٛز اے سی، اسہِ چھُ مسجد منٛز اے سی لٲگِتھ، یتھ مسجد منٛز مفتی صٲب پانہٕ چھُ خطبہٕ دِوان، سُہ چھُ مسجد لۄکٹٕے، تیٖژ چھُنہٕ بٔڑ کینٛہہ، البتہ تتہِ چھُ اے سی یوٗتاہ تیز، تتہِ چھِ لُکھ دپان، أسۍ کر نیرو نٮ۪بر، أسۍ بیٚہمو تاپس، یِژھ چھِ تۭر لگان۔ تٔمِس اوس، مفتی صٲبس ٲس پَے کہِ اے سی تہِ چھُ مساجدن منٛز لٲگِتھ، ییٚتہِ چھُکھ آز ہیٚرِ کٮ۪نَتھ فرش تہِ تُلمُت تھوٚد، تتہِ چھُ یِمو ترٛوومُت تلہٕ کیٛاہ تامَتھ۔ مےٚ چھُ ییٚمہِ چیٖزُک احساس، یِم اتھ ہیٚرِ کٮ۪نَتھ بِہِتھ آسن، یِمن آسہِ کٲفی زیادٕ وٕنکیٚنس گرمی ہٕنٛز شدت محسوٗس گژھان۔ کائنات کِس رۄبس منٛگو، رۄبا، یہِ اتھ منٛز خٲر اسہِ کٔرۍ زِ اُمیدوار، یہِ اتھ منٛز شر تِم نِش دیٖزِ نجات۔ مُسلمانن کٔرِن آباد رۄبِ کائنات۔ اسہِ دِیِن محرم الحرامُک رٮ۪تھ سمجھنُک توفیق، اہلِ بیتن ہُنٛد مقام دِیِن سمجھنُک توفیق۔ مُسلمانن کٔرِن کامیاب رۄبِ کائنات۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ الحمد لله، الحمد لله وكفى، الصلاة والسلام على عباده الذين اصطفى، أما بعد، قال الله جل وعلا: إن عدة الشهور عند الله 12 شهرا في كتاب الله. وقال جل وعلا: إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من أعرض عن دين محمد صلى الله عليه وسلم ولا تجعلنا منهم. تعادلوا عباد الله رحمكم الله. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. ولذكر الله أكبر والله يعلم ما تصنعون.